خۄداوندِ کریٖم تھٲوِن اَسہِ سارنٕے باصحت و باسلامت۔ اَسہِ سارنٕے ہٕنٛدِس علمس، ایٖمانس، معرفتس، اعتقادس تہٕ محبتِ محمد و آلِ محمدس منٛز ٲسِن مزید بیٚیہِ تہِ مزید اضافہٕ عطا۔ یِم روزِ جمعہٕکۍ تہٕ یِم نمازِ جمعہٕکۍ ثواب، حسنات تہٕ فیوضات ٲسِن اَسہِ سارنٕے نصیب۔ وجودِ مقدس صاحب الامر حضرت امام زمان علیہ الصلوۃ والسلام ٲسِن اَسہِ سارنٕے رٲضی بحق صلوات۔ أزکہِ جمعہُک خطبہٕ تہٕ أزکہِ جمعہٕکہِ خطبُک ٹاپک تہٕ بیٚیہِ موضوع تھوو فیملی، یعنی گرٕ۔ یِتھ پٲٹھۍ أسۍ وٕچھان چھِ، مُسلمانَس چھِ نیٚبرٕ کِنۍ حقوٗق واریاہ۔ کٲنٛسہِ گژھِ نہٕ مُسلمان آزار دیُن کینٛہہ۔ ہمسایہِ سٕنٛدۍ حقوٗق تہِ چھِس، بٲے سٕنٛدۍ حقوٗق تہِ چھِس۔ حتیٰ اسلام چھُ دِوان چاروایَن ہٕنٛدۍ حقوٗق تام اِنسانَس۔ تہٕ ییٚلہِ نیٚبرٕ کَنہِ حقوٗق چھِ، أنٛدرٕ کَنہِ تہِ چھِس حقوٗق کینٛہہ، گَرٕ اَندَر تہِ چھِس حقوٗق کینٛہہ۔ اگر کانٛہہ مومِن گَرِ نٮ۪بر کَنہِ مومِن چھُ، گَرِ أنٛدرٕ کَنہِ تہِ کیٛاہ گژھِ آسُن؟ مومِنٕے۔ یہِ ما چھُ مُمکِن کہِ اِنسان آسہِ مسجد منٛز مومِن، مسجد نٮ۪بر ییٚلہِ گَرٕ آسہِ، تَتہِ آسہِ نہٕ مومِن کِہیٖنۍ، تَتہِ ییٚمِس خۄش گژھِ تی کَرِ؟ نہ۔ سٲنۍ دیٖنن چھُ پرٛٮ۪تھ چیٖزس مُتعلق اصوٗل کٔرمٕتۍ واضح، پرٛٮ۪تھ چیٖزس مُتعلق۔ اگر سیاست تہِ کرٕنۍ چھےٚ، کُنہِ مُلکُک صدر تہِ بنُن چھُ، تَمہِ خٲطرٕ تہِ چھِ دیٖنن تھٲومٕتۍ اصوٗل واضح کٔرِتھ۔ مُلکہٕ کِس صدرٕ پٮ۪ٹھ بیت الخلا اژنس تام چھِ دیٖنن تمام اصوٗل ؤنۍمٕتۍ۔ دیٖنن چھُنہٕ کانٛہہ چیٖزا ترٛوومُت یَلہٕ کِہیٖنۍ۔ یِتھَے پٲٹھۍ گَرَس مُتعلق، خانوادَس مُتعلق، فیملی مُتعلق تہِ چھِ دیٖنِ اِسلامَن اَسہِ اصوٗل واضح کٔرمٕتۍ۔ ییٚلہِ أنٛدرٕ فیملی ٹھیٖک آسہِ، نیٚبرٕ آسہِ معاشرٕ گژھِ پانَے ٹھیٖک۔ اگر أسۍ کُنہِ گامَس گژھو، کُنہِ محلَس گژھو، کُنہِ شہرَس گژھو، پَتہٕ وٕچھو اَتہِ، ہے، اَتہِ سا چھُ ماحول سَخ ٹھیٖک اَتھ گامَس منٛز، اَتہِ سا چھُ ماحول بَڑٕ اَصٕل، یِم ہسا چھِ لُکھ بَڑٕ بہتریٖن، یِمَن ہسا چھُ تہذیٖب، یِمَن ہسا چھُ تمیٖز۔ اَمیُک مطلب گوٚو گَرٕ یِہِنٛدۍ چھِ گۄڈٕ اَصٕل ٲسۍمٕتۍ۔ کُلِس ییٚلہِ وٕچھان چھِ، شاخ چھِ اَصٕل، اَتھ چھُ مٮ۪وٕ وَسان زبردست، اَتھ چھُ پَنہٕ ؤتھٕر زبردست، اَتھ چھُ سرسبز تہٕ شاداب چھُ یہِ کُل، زٲنۍ زِ موٗل چھُس مضبوٗط۔ ییٚلہِ کُنہِ کُلِس پَنہٕ ؤتھرَن زۄزُر آسہِ ژامُت، ییٚلہِ کُنہِ کُلِس مٮ۪وَس پرابلم آسہِ، ییٚلہِ کُنہِ کُلِس کانٛہہ مُشکِلہ آسہِ، زٲنۍ زِ موٗلَس چھُ اَصلی ڈِفیکٹ۔ اَکہِ مُلکٕکۍ، اَکہِ سوسایٹی ہٕنٛدۍ، اَکہِ قومٕکۍ موٗل کَتہِ چھِ؟ گَرٕ، فیملی۔ اَکہِ اُمتٕکۍ موٗل تہِ کَتہِ چھِ؟ فیملی۔ یہِ اِنسان گَرِ بَنہِ، تی نیرِ نٮ۪بر کُن بٔنِتھ۔ ییٚلہِ وۄنۍ وۄپَر یی مِثال یَتھ علاقَس منٛز اَژِ، پَتہٕ اَژِ کوچَن کِنۍ، پَتہٕ اَژِ مین سڑکہِ کِنۍ، پَتہٕ گژھِ ہُپٲرۍ یَپٲرۍ، مسجد منٛز اَژِ، اِمام بارگاہَس منٛز اَژِ، اَتہِ وٕچھِ تُہُنٛد اخلاق۔ تُہُنٛد گَرٕ اَژِ نہٕ کینٛہہ، نٮ۪برٕ کِنۍ وٕچھِ اخلاق، دَپَن، نہ، یِمَے چھِ واریاہ اَصٕل نفر، یِمَن چھِ اخلاق ٹھیٖک۔ تٔمِس چھَنہٕ پَے یِہِنٛدۍ موٗل کَتہِ چھِ، یِمَن اخلاقَن کَتہِ چھُ موٗل، سُہ چھُ فیملی، أنٛدرٕ کَنۍ گَرٕ۔ گوٚو، گَرَے چھُ اِنسان أکِس معاشرَس تہٕ أکِس قومَس تہٕ أکِس مِلتَس بَناوان، گَرَے چھُ بِگاڑان تہِ۔ گَرٕ چھُ موٗل۔ یہِ اَتہِ نٮ۪بَر نیرِ موہنیوٗ، سُے کَرِ ریپرزنٹیشن پنٛنہِ مُلکٕچ، پنٛنہِ قومٕچ، پنٛنہِ گامٕچ، پنٛنہِ محلٕچ۔ گَرٕ کیُتھ گژھِ آسُن؟ گَرٕ کیُتھ گژھِ آسُن؟ ؤلِو پرٛژھو قرآنِ مجیٖدَس، گَرٕ کیُتھ گژھِ آسُن؟ أنٛدرٕ کَنہِ کیُتھ گژھِ ماحول آسُن گَرَس منٛز؟ پرٛژھو قرآنسٕے۔ خۄداے تعالیٰ ارشاد فرماوان، "وَمِنْ آيَاتِهِ"، میانیو نِشٲنیو منٛز چھِ نِشٲنی اکھ۔ کیٛاہ؟ "أَنْ خَلَقَ لَكُم مِّنْ أَنفُسِكُمْ أَزْوَاجًا"۔ میانیو نِشٲنیو منٛز چھِ اکھ نِشٲنی، مےٚ کٔرمو تُہۍ جورٕ جورٕ پٲدٕ۔ جورٕ جورٕ کٔرمو پٲدٕ۔ یعنی ہم نر تہِ، ہم مادہ تہِ۔ مےٚ کٔرمو تُہۍ جورٕ پٲدٕ۔ خۄدایا، کیٛازِ کٔرِتھ جورٕ پٲدٕ؟ أسۍ زَن کَرو سوال۔ مردٕے یوت تھٲیزِہَکھ۔ ییٚلہِ ژےٚ توٚگُے یہِ سورُے جہان بناوُن، ژےٚ تَگہٕ ہَنَے لُکھ تہِ پانَے بناوٕنۍ پَتہٕ۔ ییٚلہِ ژےٚ گۄڈٕنیُک نفر توٚگُے میٚژِ پٮ۪ٹھَے بناوُن، أسۍ سٲری تَگہٕ ہَنَے ژےٚ ماجہِ ہِنٛدِ وَرٲے میٚژِ پٮ۪ٹھَے بناوٕنۍ۔ یِم جورٕ کیازِ بنٲیِتھ؟ خۄداے تعالیٰ قرآنس منٛز ارشاد فرماوان، "لِتَسْكُنُوا إِلَيْهَا"، تاکہِ تۄہہِ مِلیو سکوٗن، تاکہِ تۄہہِ مِلیو سکوٗن۔ تسکُنوٗ، یہِ چھُ درٛامُت سکیٖنہ منٛز۔ سکیٖنہ گوٚو اطمینان، سکیٖنہ گوٚو آرام، سکیٖنہ گوٚو سکوٗن، سکیٖنہ گوٚو سیٹسفیکشن، سکیٖنہ گوٚو پیٖس۔ تُہنٛدِ پیٖس خٲطرٕ، تُہنٛدِ سکوٗن خٲطرٕ بنٲومٕتۍ جورٕ جورٕ۔ ییٚلہِ یہِ جورٕ رلان چھُ، پتہٕ چھُ بناوان فیملی تہِ۔ ییٚلہِ أسۍ ونان چھِنہ کُنہِ ساتہٕ، "ژٕ کتہِ سا چھُکھ روزان؟" پتہٕ ونو، "ساکِنے کیٛاہ چھُکھ؟ ساکِن۔ ہاں؟ سکوٗنت کتہِ چھے؟" ساکِن، سٲکِن، سکوٗنت، یہِ چھُ درٛامُت سکیٖنہ منٛزے۔ یہِ چھُ اصلی عربی لفظ۔ یا پکو قرآنِ مجیدسٕے کُن، خۄداے تعالیٰ چھُنہ فرماوان، "یا آدم اسکن انت و زوجک الجنہ"، یی چھُنہ؟ "آدم اسکن"، سکوٗنت کر اختیار، سٲکِن گژھ جنتس منٛز۔ سکوٗنت چھُ درٛامُت سکیٖنہ منٛزے، سکوٗن منٛزے۔ یعنی اگر انسان کُنہِ جایہِ روزِ، تتہِ گژھِ سکوٗن، تیٚلے یی ونُن، یہِ چھُکھ سٲکِن۔ کتھ جایہِ چھُکھ؟ بہٕ چھُس ساکِنے دٔچھنی پورہ، ساکِنے صوفی پورہ۔ یعنی ییٚتہِ چھُ مےٚ سکوٗن، توے چھُ ییٚتہِ روزان۔ ییٚلہِ نہٕ سکوٗن آسہِ، تیٚلہِ گژھِ نہٕ روزُن تتھ جایہِ۔ اچھا، بوٗزِو وۄنۍ۔ قرآن فرماوان، "وَمِنْ آيَاتِهِ"، خۄداے سٕنٛدِ نِشٲنیو منٛز چھِ اکھ نِشٲنی، "أَنْ خَلَقَ لَكُم مِّنْ أَنفُسِكُمْ أَزْوَاجًا"، خۄدایَن کٔرنو تُہۍ پننہِ نفسہٕ پٮ۪ٹھ جورٕ جورٕ پٲدٕ۔ کیازِ کٔرنو پٲدٕ؟ "لِتَسْكُنُوا إِلَيْهَا"، تاکہِ تۄہہِ میلہِ سکوٗن۔ گوٚو، فیملی چھُ سکوٗن دِوان۔ فیملی نٮ۪بر چھُنہٕ سکوٗن میلان۔ سکوٗنُک روٗٹ، سکوٗنُک موٗل چھُ گرِ اندر۔ اگر تُہۍ نفر وٕچھِو نا نیٚبرٕ کنہِ، ٹینشن، پریشٲنی، أمِس رۄپے واریاہ زیادٕ، نیٚبرٕ کِنۍ حالات تہِ ٹھیٖک، مگر یہِ گُمسُم، زٲنۍ زِ أمِس چھُ موٗلن زۄزُر ژامُت، گرِ چھےٚ کیٛاہ تام پرابلم، گرِ چھےٚ کیٛاہ تام پرابلم۔ ویسٹرن چھِ اتھ پٮ۪ٹھ جان کامہِ ہن کٔرمٕژ، یِم ویسٹٕکۍ نا پرٛٲنۍ پرٛٲنۍ گۄنہٕ ماتھ چھِ ٲسمٕتۍ۔ مےٚ لیوٗکھ ییٚتٮ۪ن، گارڈنر اوس اکھ نفرا اکھ، شاید اوس أمِس ناو ولیم گارڈنر، ڈاکٹر گارڈنر۔ أمۍ تہِ چھِ فیملی پٮ۪ٹھ لیچھمٕژ واریاہ کِتابہٕ۔ مگر یہِ کینٛژھا قرآنِ مجیدن اَسہِ فیملی ہیٚچھنٲے نا، اگر ویسٹ ہٮ۪تھ تِم سٲری ویسٹٕکۍ نَیہِ سَرٕ زٮ۪ن ماجہِ، پَتہٕ کَرَن نَیہِ سَرٕ سۄ کٲم، قرآنَس ہِش فیملی ہٮ۪کَن نہٕ یِم بیان کٔرِتھ۔ یہِ چھُنہٕ سون جذبات کینٛہہ، یہِ چھِ حقیٖقت۔ یہِ چھِ حقیٖقت۔ بہٕ وَنہٕ کِتھ پٲٹھۍ، بہٕ وَنہٕ کِتھ پٲٹھۍ۔ پتہٕ فرماو خۄداے تعالیٰ، ییٚلہِ تۄہہِ فیملی بنٲوٕ، "وَجَعَلَ بَيْنَكُم مَّوَدَّةً وَرَحْمَةً"، خۄدایَن ترٛٲوٕ تۄہہِ مودت تہِ منٛز، رحمت تہِ منٛز۔ یہِ چھُ خۄداے ترٛاوان اَتھ فیملی منٛز مودت، رحمت۔ یِم چھِ زٕ چیٖز۔ مودت گوٚو محبتٕچ انتہا، مٲلۍ سان گوٚبرَس سۭتۍ مودت اکھ۔ چھا؟ ماجہِ چھِ آسان کورِ یا نیٚچوِس سۭتۍ مودت اکھ۔ مودت چھُ دُتہٕ منٛز درٛامُت۔ دُتُک مطلب گوٚو کیٖل ٹھوکنا، یعنی سُہ محبت زن چھُ آسان کیُل ٹھٲسِتھ۔ محبتُک کیُل چھُ آسان مٲلِس گوٚبرس نسبت ٹھٲسِتھ۔ حضرت آیت اللہ سید محمد حسین طباطبایی لیکھان پننِس تفسیر المیزانس منٛز، مودتس رحمتس کیٛاہ فرق چھےٚ؟ مودت گوٚو دِلس منٛز آسہِ محبت، رحمت گوٚو پتہٕ ہایہِ زیٚیہِ تہِ محبت۔ نہ کانٛہہ وَنان کٲنٛسہِ، ہے، أمِس چھُ دِلس منٛز واریاہ محبت، أمِس چھُنہٕ تگان ہاوُن۔ خۄدا تعالیٰ چھُ یَتھ آیتَس منٛز فرماوان، اگر دِلس منٛز آسہِ تہِ محبت، ہاوُن گژھٮ۪س تَگُن۔ ہاوُن گژھٮ۪س تَگُن۔ تہٕ وۄنۍ ییٚلہِ فیملی ٹٔرمہِ ہٕنٛز کَتھ کَرو، فیملی ہٕنٛز کَتھ کَرو، اگر دِلس منٛز مٲلِس یا ماجہِ ہُنٛد محبت چھُ، ژےٚ گژھی تَگُن ہاوُن تہِ فیملی منٛز سُہ۔ اگر خاندارنہِ سۭتۍ الفت چھےٚ، سۄ گژھِ تگٕنۍ ژےٚ ہاوٕنۍ تہِ۔ ییٚمہِ خٲطرٕ فرماوان چھُ رسول اکرم، نبی مکرم اسلام حضرت محمد مصطفیٰ۔ رسول نازنین سٕنٛدِ امہِ کلامہٕ دٔسۍ گژھِ ژےٚ پانے وۄنۍ اندازٕ، اسلام کوٗتاہ زور دِوان چھُ فیملی اندر کنہِ سکوٗنس۔ اسلام چھُ زبردست زور دِوان اتھ۔ اگر أسۍ جنرل نظر ترٛاوو نا اورٕ یورٕ، مُسلمان چھِ أسۍ ٹھیٖک، مومِن، نٮ۪ماز، زیارت، حج، قرآن، یِم چھِ سٲری چیٖز اَسہِ۔ مگر فیملی تہٕ أنٛدروٗنی حساب چھِ اَسہِ پرابلمز واریاہ زیادٕ۔ أنٛدروٗنی گرکُلی حسابن منٛز چھِ اَسہِ واریاہ مُشکِلات۔ بہٕ یِہِنٛدِ خٲطرٕ کَتھ کران چھُس، تِم چھِ کَتھ کران ہیٚرِ کَنہِ پانَس پانَس۔ اَسہِ چھِ گرکُلی پرابلم اکھ، تۄہہِ توٚروٕ فِکرِ؟ گریلوٗ مُشکِلات چھِ۔ نیٚبرٕ کِنۍ چھِ أسۍ مُسلمان ٹھیٖک، مگر گرٕ اندر چھِنہٕ أسۍ مُسلمان صحیح کینٛہہ۔ مسجد منٛز چھِ اصل مُسلمان، سٲری چھِ بِہِتھ خۄدایَس برونٛہہ کنہِ۔ گرِ چھِنہٕ أسۍ صحیح مُسلمان بنیمٕتۍ کینٛہہ۔ اَسہِ چھِ گرن منٛز فرعونیت لٲجمٕژ، نمروٗدیت لٲجمٕژ۔ بہٕ وَنہٕ کِتھ پٲٹھۍ۔ رسول کریم سُنٛد حدیث پَرٕ بہٕ گۄڈٕ، صلی اللہ علیہ وسلم فرماوان، قول الرجل للمرأة، اگر کُنہِ ساتہٕ موہنیو وَنہِ پننہِ خاندارنہِ، انی احبک، مےٚ چھُ الفت ژےٚ سۭتۍ، مےٚ چھُ محبت ژےٚ سۭتۍ، لا یذہب من قلبها ابدا، یہِ چھُنہٕ أمۍ سٕنٛدِ زَنہِ ہٕنٛدِ دِلہٕ منٛز چھُنہٕ یہِ زٕہٕنۍ نیران زندگی منٛز نٮ۪بر یہِ کَتھ، یہِ چھِ أمِس أتی روزان۔ کیٛاہ سا؟ خاندارن ووٚنمُت، مےٚ چھُ الفت ژےٚ سۭتۍ۔ یہِ چھُ دیٖن، رسول کریم سُنٛد حدیث۔ تَوَے اوس نا سید الشہداء، آسمانی امامتُک آفتاب حضرت امام حسین علیہ الصلوۃ والسلام۔ اللہم صل علی محمد و آل محمد۔ امام عالی مقام فرماوان، لعمرک انی لأحب دارا، مےٚ چھُ سُہ گرٕ سٮ۪ٹھاہ پسند، تکون بها سکینۃ والرباب، ییٚمہِ گرٕچ کوٗر سکینہ ہِش آسہِ، ییٚمہِ گرٕچ خاندارِنۍ اُمہِ رباب ہِش آسہِ۔ مےٚ چھُ سُہ گرٕ سٮ۪ٹھاہ پسند۔ گوٚو، گۄڈٕنِچ آیت پٔر مےٚ فیملی مُتعلِق۔ قرآن فرماوان، فیملی منٛز گژھِ سکوٗن آسُن۔ سکوٗن آسہِ گرس منٛز، موہنیو چھُ موہنیو، نفر چھُ ٹھیٖک۔ آسہِ نہٕ، یہِ گرُک نا امنی تہٕ گرٕچ نا سکوٗنی چھِ وٲران کران قومس، وٲران کران قومس۔ گرٕ أنٛدرٕ کنہِ، کیٛازِ موٗل کتہِ چھِ انسانس؟ پننہِ فیملی منٛز۔ ییٚلہِ کانٛہہ نفر گژھان چھُ پیٖر صٲبس نِش تٲویٖز اننہِ، پتہٕ چھُ وَنان، "پیٖر صٲب، مےٚ حظ چھِ پرابلم، مےٚ حظ چھُ یِتھ پٲٹھۍ، مےٚ حظ چھُ یِتھ پٲٹھۍ۔" سُہ چھُ پتہٕ پیٖر صٲب تٔمِس وَنان، چوٗنٛکہِ گرِ ما چھے کانٛہہ پرابلم؟ ژےٚ چھے گرٕ أنٛدرٕ کنہِ پرابلم، ژےٚ چھے گرٕ أنٛدرٕ کنہِ خراب۔ مثال، گرِ چھُو یِتھ پٲٹھۍ گوٚمُت، گرِ چھُو تِتھ پٲٹھۍ گوٚمُت، پتہٕ یہِ گوٚمُت تہِ آسہِ، تہِ چھِ وَنان، تہِ چھُ گوٚمُت۔ مثال، گوٚو، گرے چھُ اکھ موٗل اکھ، اتھ چھُ شریعت وَنان، قرآن وَنان، گرٕ چھُ اکھ بُنیاد انسان سٕنٛز۔ گرٕ أنٛدرٕ کنہِ چھُکھ ژٕ ٹھیٖک، نیٚبرٕ کنہِ تہِ چھُکھ ٹھیٖک۔ گرِ أنٛدرٕ کنہِ چھُے نہٕ سکوٗن کِہیٖنۍ، تیٚلہِ چھُنہٕ نیٚبرٕ کنہِ سکوٗن ژےٚ کینٛہہ۔ ژٕ کر تہٕ خبر کیٛاہ تہٕ نیٚبرٕ کنہِ چھُنہٕ سکوٗن۔ دوٚیِم آیت پَرو بہٕ وۄنۍ فیملی مُتعلِق۔ فرماو خداے تعالیٰ، ہن، یہِ چھُ عام آیت، أسۍ سٲری پران، ہن لباس لکم و انتم لباس لہن۔ معنی کیٛاہ گوٚو؟ خاندار چھُ خاندارنہِ ہُنٛد لباس، خاندارِنۍ تہِ چھےٚ خاندار سُنٛد لباس۔ یِہوٚے ولیم گارڈنر، یہِ چھُنہٕ مُسلمان کینٛہہ، یہِ چھُ عیٖسٲے۔ یہِ دَپان، ہے، اَمہِ کھۄتہٕ بہتریٖن ٹٔرما ہیٚکہِ نہٕ دُنیاہَس منٛز ٲسِتھٕے زانٛہہ۔ یعنی ویسٹ چھُ فیملی پٮ۪ٹھ کران سَخ کٲم، فیملی کِژھ گژھِ آسٕنۍ، اَتہِ کیٛاہ بَڑِ سکوٗن۔ مگر وٕنکیٚس کٔرِو گوٗگل پٮ۪ٹھ سٔرٕچ، یوٗرپَس منٛزٕے یوت 60 لَچھ لُکھ چھِ بسان یوٗرپَس منٛز اکیلے، فیملی ورٲے، تنہا۔ تِم مُلُک چھِ، أسۍ نِمو یوٗرپٕکۍ ممٲلِک، فرانس، یہِ ہسا یہِ انگلینڈ، پولینڈ، سکاٹ لینڈ وغیرہ وغیرہ وغیرہ، UK یِکۍ یِم باقٕے مُلُک تہِ، بیٚیہِ یوٗرپٕکۍ باقٕے مُلُک، بیٚیہِ یِم بٔڑۍ بٔڑۍ ترقی یافتہ مُلُک چھِ۔ ہندوستان چھُ ترقی پذیٖر مُلُک، ہُم چھِ ترقی یافتہ مُلُک، تِم چھِ کٔرمٕژ ترقی۔ تَتہِ چھِ سیوسایڈل ریٹ زیادٕ، تَتہِ چھِ لُکھ کران خۄدکٔشی زیادٕ۔ خۄدکٔشی گژھِ أسۍ کرٕنۍ، اَسہِ چھُنہٕ کِہیٖنۍ روٗدمُت۔ اَسہِ چھُ پیٹرول تہِ درٛوگ، گریس تہِ درٛوگ، اَسہِ چھُنہٕ کِہیٖنۍ ییٚتہِ۔ چھُنہ؟ أسۍ گژھِ خۄدکٔشی کرٕنۍ، مگر نہ، دَپان یِم چھِنہٕ کران زیادٕ خۄدکٔشی کینٛہہ۔ خۄدکٔشی کم کران تِم، یِمن تمام چیٖز چھِ فِٹ، ڈیولپمنٹ چھکھ سٲرٕے، کیازِ چھِ کران خۄدکٔشی؟ اَسہِ وَرِش چھُ سکوٗن، یوٗرپہٕ یا ویسٹس منٛز چھُنہٕ سکوٗن روٗدمُت کِہیٖنۍ۔ سکوٗنٕچ چھِ کٔمی تَتہِ۔ تۄہہِ توٚروٕ فِکرِ؟ تَتہِ چھُ سکوٗن کم۔ کیٛازِ؟ تَتہِ چھِ لُکھ بسان تنہا، تنہا کران زندگی بسر، تنہا، تنہا۔ خانٛدر نہٕ مانان کرُن، کوٗر نہٕ پتہٕ 16 وُہرِ پتہٕ مٲلِس سۭتۍ روزٲنی، ماجہِ سۭتۍ روزٲنی، تٔمِس گژھِ الگ فلیٹ آسُن۔ تَتہِ چھِ گورمنٹن فیسلٹی دِژمٕژ، بٔسِو سا الگ، کٔرِو سا عٲش۔ حدیث چھُ ییٚتٮ۪ن، ان الشاذ من الناس للشیطان، یُس تنہا روزِ، شیطان چھُ گۄڈٕنیُک اٹیک کران تٔمۍ سٕے، گۄڈٕنیُک اٹیک کران تٔمۍ سٕے، تنہا انسانس۔ یُس وۄنۍ پننہِ فیملی منٛز روزِ، ییٖتِس کالس دچھ گُرنِس منٛز چھےٚ، سیف چھِ، چھا صحیح کتھ؟ یِتھے پٲٹھۍ گُرنہِ منٛز نٮ۪بر درٛاو، وۄنۍ چھُ اتھ واریاہ مُشکل۔ اچھا، قرآن فرماو، ہن لباس لکم و انتم لباس لہن، یِم چھِ تُہنٛدۍ لباس، تُہۍ چھِو یِہنٛدۍ۔ لباسس کیٛاہ کٲم چھِ آسان؟ اکھ چھُ چھُپاوان یہِ، أنٛدرۍ کِنۍ کیٛاہ چھُ مےٚ بدنس پٮ۪ٹھ داغ چھا، زخم چھا، تۄہہِ یِیو نہٕ سُہ اَتھِ کینٛہہ، مےٚ چھُ لباس پٮ۪ٹھ لٲگِتھ۔ لباس چھُ چھُپاوان، گوٚو یِمن پزن اکھ أکۍ سٕنٛدۍ سِر چھُپاوٕنۍ۔ بہتریٖن خاندارِنۍ چھِ سۄے، ییٚمِس گرٕکۍ سِر تگن چھُپاوٕنۍ۔ ییٚمہِ تہِ گرٕکۍ سِر تُہۍ بازرس منٛز وٕچھِو، دُکانس پٮ۪ٹھ وٕچھِو، زٔنۍ زِ اتھ چھُنہٕ گرس لباس میلیومُت صحیح، یُس اتھ سِر چھُپایہِ۔ لباسس چھِ بیٛاکھ کٲم تہِ۔ لباسس چھِ بیٛاکھ کٲم، یہِ چھِ سجاوٹ کران۔ بہٕ ہٮ۪کہٕ ہا ژھوٚرُے تہِ لٲگِتھ، اِنسان، اَتھ پیوٚو یِتھ پٲٹھۍ کالر بَناوُن، یَتھ پیوٚو یِتھ پٲٹھۍ کَرُن، کیٛازِ سجاوٹ چھِ، مےٚ چھُ پَنُن پان سجاوُن، کَمہِ ذٔریعہٕ سجاوُن؟ لباس ذٔریعہٕ۔ لباس چھُ زیٖنت اِنسان سٕنٛز۔ یِتھَے پٲٹھۍ گژھن مرد تہٕ زَن اَکھ أکۍ سٕنٛز کیٛاہ آسٕنۍ؟ زیٖنت۔ بیٚیہِ چھُ اِسلامَن اَتھ سٮ۪ٹھاہ ممٲنیت کٔرمٕژ کہِ گَرٕکۍ راز نٮ۪بَر کُن وَننَس، فیملی ہٕنٛدۍ سِر بیٚکِس وَنان، اَتھ چھِ سٮ۪ٹھاہ ممٲنیت۔ سٮ۪ٹھاہ کراہت چھِ اَتھ کہِ اگر کٲنٛسہِ گَرٕکۍ سِر یِن نیٚبرٕ کَنہِ وَننہٕ، گَرٕکۍ سِر نیٚبرٕ کَنہِ وَننہٕ، یِتھ پٲٹھۍ چھُ فیملی ہُنٛد سکوٗن راوان، ختم گژھان۔ اچھا، لباسَس چھےٚ بیٛاکھ کٲم تہِ۔ لباس چھِ پہچان کرناوان اِنسانَس۔ اگر ییٚمہِ لباسُک تُہۍ کانٛہہ تہِ نفر وٕچھُن وَتہِ پَکان، زٲنۍ زِ نہ، نہ، یہِ گژھِ آسُن طالبہِ علم، یہِ چھُ طالبہِ علم سُنٛد لباس۔ چھا صحیح کَتھ؟ بیٚیہِ چھِ یَتھ لباسَس اَکھ الگ اَکھ کیٹگری، اَکھ سٲنِس یَتھ بناوٹَس چھِ الگ اَکھ۔ اگر ییٚمہِ بناوٹُک دستار تُہۍ کٲنٛسہِ کَلَس پٮ۪ٹھ وٕچھِو، دٔپۍ زِ گژھِ نہ، یہِ چھُ شیعہ طالبہِ علم گژھِ آسُن یہِ۔ سٲنۍ باقٕے مُسلمان بایَن چھِ تھوڑا یَتھ ڈِفرنٛٹ بناوٹ۔ چھُنہ سیوٚدُے کَتھا، بناوٹَس چھِ فرق پَنٕنۍ پَنٕنۍ۔ کیٛازِ؟ زٲنۍ زِ یہِ چھُ دوٗرِ نَنان پَتہٕ، نہ، یہِ چھا شیعہ طالبہِ علم کِنہٕ یہِ چھُ اہلِ تسنن طالبہِ علم؟ یہِ چھُ لباسٕے دِوان اَسہِ ہٲوِتھ، نَتہٕ کَتہِ تَرِ فِکرِ کُس چھُ کَمہِ فِرقُک، کُس چھُ مُسلمان، یہِ تہِ تَرِ نہٕ فِکرِ۔ پُلیٖسَس چھِ پَنٕنۍ وردی، سُہ چھُ تٔمِس پَنٕنۍ پہچان۔ ڈاکٹرَس چھِ پَنٕنۍ وردی، سُہ چھُ تٔمِس پَنٕنۍ پہچان۔ ییٚلہِ خۄداے تعالیٰ فرماوان چھُ، "ہُنَّ لباس لکم وانتم لباس لہن"، تِم چھِ تُہُنٛدۍ لباس، تُہۍ چھِو تِہُنٛدۍ لباس، یعنی تُہۍ چھِو اَکھ أکۍ سٕنٛز پہچان۔ پہچان گژھِ نیکٕے آسٕنۍ، پہچان گژھِ نہٕ بد آسٕنۍ کِہیٖنۍ۔ گوٚو، قرآنن دیُت واریاہ کینٛہہ فیملی مُتعلق۔ فیملی مُتعلق چھُ واریاہ کینٛہہ۔ اُردو پٲٹھۍ چھُ واریاہن کِتابن ہُنٛد ٹرانسلیشن گوٚمُت۔ آیت اللہ جعفر سبحانیَن چھِ لیٖچھمٕژ فیملی پٮ۪ٹھ کِتاب۔ آیت اللہ جواد محدثیَن چھِ لیٖچھمٕژ۔ تُہۍ کٔرۍزیو پننہِ لایبریری منٛز، کٔرۍزیو ایڈ یِم کِتاب۔ اگر آسن تہٕ بہتر، تیٚلہِ پٔرۍزیو۔ اگر نہٕ آسن، ایڈ کٔرۍزیو۔ چھا صحیح کَتھ؟ حجت الاسلام سید یوسف صٲبن چھِ لیٖچھمٕژ، یہِ ہسا یہِ خوشحال گھرانہ۔ یِم گٔے تِم عام، اگر کانٛہہ یژھِ پَرُن۔ مگر بَڑٮ۪ن مُجتہدیٖن ہیٚکہِ پٔرِتھ، بَڑٮ۪ن بَڑٮ۪ن سکالرن ہٕنٛز، تیٚلہِ چھِ تِم تہِ آسان اُردو پٲٹھۍ ایویلیبل۔ یعنی یُس یہِ فیملی مسلہٕ چھُنہ، گرٕ مسلہٕ، گرٕ، اَتھ پٮ۪ٹھ اگر 100 کلاس یِن نہ دِنہٕ، 100، تِم تہِ چھِ کمٕے۔ ویسٹس منٛز اگر کٲنٛسہِ خانٛدر چھُنہ آسان کرُن، تٔمِس چھُ گۄڈٕ بظٲہِر کلاس دِوان۔ اَتھ چھُ صبر پٮ۪وان کرُن، اَتھ گژھِ نہٕ گرس منٛز لڑٲے گژھٕنۍ، پتہٕ چھُ یِتھ پٲٹھۍ، پتہٕ چھُ یِتھ پٲٹھۍ، بچہِ چھِ، بچن ہٕنٛز تربیت، یہِ چھُ بوٚڑ مسلہٕ، بوٚڑ سبجیکٹ اکھ۔ قرآن دِژے، قرآنِ مجیدن اَتھ سبجیکٹس منٛز واریاہ زور، مگر اَسہِ توٚگ نہٕ بوزُن کینٛہہ۔ تَوَے چھُ بیٛاکھ، أسۍ نا ربنا، ربنا، ربنا کۭتیاہ چھِ؟ واریاہ۔ اکھ ربنا بوٗزِو قرآنُک۔ والذین یقولون ربنا ہب لنا من ازواجنا وذریاتنا قرۃ اعین۔ خدایا، میٲنۍ زوجہ، میٲنۍ بچہِ بناوتکھ میانٮ۪ن أچھن ہُنٛد شہجار، میانٮ۪ن أچھن ہُنٛد نوٗر۔ یعنی خدایا، یُتھ نہٕ مےٚ کُنہِ قٕسمٕچ مَکھ آسہِ یِمن گژھِ گرس منٛز، یِم گژھِ أچھن ہُنٛد شہجارٕے بنٕنۍ۔ یعنی بہٕ گوٚژھُس گرٕ اَژُن، مےٚ گوٚژھ یِمن کُن نظر پیٚنۍ، مےٚ گوٚژھ ٹھنڈک پیٚنۍ۔ نتہٕ گوٚژھ نہٕ سۄ بٲج گژھٕنۍ، بہٕ اَژٕ گرٕ تہٕ اورٕ اوسُس خۄش تہٕ گرٕ ووتُس تہٕ بس گوٚم دِل ملوٗل، ؤژھ اَتہِ بیٚیہِ لڑٲے۔ دَپان، تِم گرٕ چھِنہٕ مومِن گرٕ کینٛہہ۔ ییٚلہِ اِنسان گرٕ اَژِ، پتہٕ گژھِ یہِ ہسا یہِ گرٕ اَژان اَژٲنی، بس گژھٮ۪س دِل یِہوٚے نا عجیٖب، دِل ملوٗل گژھِ۔ کیٛازِکہِ رسوٗلِ کریٖم حضرت محمد مصطفیٰ، اکھ صلوات، صلی علی محمد و آل محمد۔ رسول اللہ صلی اللہ تعالیٰ علیہ وسلم فرماوان، دپان، سعادت مند چھُ سُہ مرد، سعادت مند، خۄش بخت انسان چھُ سُہ اکھا، ییٚمہِ سٕنٛدِس گرس منٛز، ییٚمہِ سٕنٛزِ خاندارنہِ یِم ترٛےٚ خصلتہٕ آسن۔ سُہ انسان چھُ سعادت مند، ییٚمہِ سٕنٛدٮ۪ن گرِکٮ۪ن یِم ترٛےٚ خصلتہٕ۔ کیٛاہ کیٛاہ؟ اذا نظر الیہا سرتہ۔ ییٚلہِ تہِ گرٕ واتہِ، دِل گژھٮ۪س خۄش، گرٕ اَژتھٕے۔ دِل گژھِ، ٹینشن نہٕ، دٲدۍ وۄتھنَس نہٕ اَتہِ۔ ہاں، اگر نیٚبرۍ کِنۍ گرٕ نٮ۪بر دٲدۍ آسنَس تہِ، مُشکِل آسٮ۪س تہِ، پریشٲنی آسٮ۪س تہِ، گرٕ ژاو، تمام دٲدۍ گژھنَس۔ کیٛاہ، کِتھ پٲٹھۍ آسہِ گرٕ سجٲیِتھ تہِ، خۄش تہٕ خۄشحال، امن، سکوٗن، سورُے۔ یہِ چھُ گۄڈٕنِچ خصلت۔ ییٚمِس تہِ اِنسان سٕنٛدِس گرس یہِ خصلت آسہِ، گرِکٮ۪ن یہِ خصلت آسہِ، سُہ چھُ خۄش نصیٖب، فرماوان رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیِم خصلت، وَإِذَا أَمَرَهَا أَطَاعَتْهُ۔ ییٚمہِ سٕنٛدِ خانٛدارنہِ دوٚیِم خصلت آسہِ، سُہ مرد چھُ خۄش بخت۔ یعنی دوٚیِم خصلت کیٛاہ چھےٚ؟ إِذَا أَمَرَهَا أَطَاعَتْهُ۔ ییٚلہِ تہِ حُکُم یی تٔمِس کرنہٕ، سۄ کرِ تَمہِ حُکمٕچ اطاعت۔ نافرمٲنی کرِ نہٕ۔ اگر کُنہِ جایہِ نافرمٲنی آسہِ، یہِ چھُ بدبخت تریٖن اِنسان بِچارٕ۔ یہِ چھُ بدنصیٖب اِنسان، یہِ چھُ بدقٕسمت اِنسان۔ ترٛیٚیِم خصلت، وَإِذَا غَابَ عَنْهَا، ییٚمہِ وِزِ نہٕ خانٛدار گرِ آسی، غاب، غٲیب آسہِ، گرِ آسہِ نٮ۪بر درٛامُت، وَإِذَا غَابَ عَنْهَا حَفِظَتْهُ، یہِ کرِ سِرن تہِ رٲچھ، گرس تہِ رٲچھ، عزتس تہِ، پرٛٮ۪تھ کُنہِ چیٖزس رٲچھ۔ یِم چھِ خانٛدارنہِ منٛز بہتریٖن خصلت۔ تہٕ نبی کریم فرماوان، ییٚمہِ زَنہِ منٛز یِم خصلت آسن، تٔمۍ سُنٛد خانٛدار چھُ خۄش بخت۔ وۄنۍ کٔرِو أتھۍ اپوزِٹ، ییٚمِس منٛز نہٕ یِم خصلت آسن، سُہ بِچور کیٛاہ چھُ وۄنۍ؟ بدبخت، بدنصیٖب، بدقٕسمت۔ وٕچھِو، کوٗتاہ چھِ فیملی اَتھ پٮ۪ٹھ، فیملی پٮ۪ٹھ قرآن تہٕ حدیث زور دِوان، فیملی گژھِ صالح آسٕنۍ، تیٚلہِ نیرِ نفر صالح نٮ۪بر کُن۔ حضرت علامہ اقبال رحمۃ اللہ علیہ فرماوان چھُ نا سُہ بتول باش، بتول باش، و پنہان شو از این عصر۔ اے مسلمان کوٗر، ژٕ بن حضرت زہرٲے۔ أسۍ وَنو نہٕ کینٛہہ حضرت زہرا بن، سۄ ہیٚکہِ نہٕ بٔنِتھ کانٛہہ۔ حضرت زہرٲے بن، سلام اللہ علیہا۔ چھا ٹھیٖک؟ برٛونٛہہ نا کٲنٛسہِ وَنان ٲسۍ حسینی بن، زہرٲے بن۔ بتول باش و پنہان شو is an عصر کہ در آغوش تو شبیری بگیری۔ ییٚلہِ ژٕ جناب زہرا ہِش بنکھ، تیٚلے یی چانہِ کۄچھِ منٛز امام حسین ہیوٗ بچہِ۔ ییٚلے گرٕ پاک آسن، تیٚلے نیرن مومن گرو منٛزٕ۔ ییٚلہِ وۄنۍ اَسہِ اکھ قوم چھُ پاک کرُن، ضروٗری چھُ گرٕ گژھِ پاک آسُن۔ گرٕ گژھِ، سکوٗن گژھِ گرس منٛز آسُن۔ تِمے بچہِ چھِ کلاسن منٛز تہِ برونٛہہ پکان، یِمن نہٕ گرِ ٹینشن چھُ آسان کینٛہہ۔ تِمے بچہِ چھِ پران اصل پٲٹھۍ، یِمن بچن نہٕ گرِ مول تہٕ موج لڑٲے چھِ لاگان کِہیٖنۍ۔ تِمے بچہِ چھِ پرنس منٛز کامیٲبی حٲصِل کران، یِمن نہٕ گرِ کُنہِ مسلس پٮ۪ٹھ پرابلم آسان، ٹینشن آسان، پِتراتُک ٹینشن، ہُپٲرۍ ماتامالُک ٹینشن، ہمسایہِ سُنٛد ٹینشن۔ تِم بچہِ چھِ برونٛہہ کُن پکان، یِمن نہٕ مول موج چھُنہ چھت آسان۔ چھتس کیٛاہ چھِ کٲم؟ چھتس چھِ سایہِ کرٕنۍ تہِ کٲم، بیٚیہِ نیٚبرٕ وسہِ سُہ پانس ژالُن، مگر بۄن کُن نہٕ ترٛاوُن کِہیٖنۍ۔ مول موج اگر چھت چھُ، مٲلِس ماجہِ کیٛاہ چھےٚ وۄنۍ کٲم؟ یہِ اورٕ نیٚبرٕ یی سُہ ژالُن پانس پٮ۪ٹھ، مگر گرٕ نہٕ دیُن اندر اژنہٕ۔ بوٗزِو بیٛاکھ آیت قرآنٕچ، یا ایھا الذین آمنوا، اے ایماندارو، قوا، بچٲیِو پنُن پان، قوا، قوا گوٚو بچٲیِو۔ ییٚلہِ أسۍ وَنان چھِ ربنا آتنا فی الدنیا حسنۃ وفی الآخرۃ وقنا، وقی، قی تہِ چھُ درٛامُت قوا منٛزَے، وقایہ منٛز۔ قوا گوٚو بچاو، قی گوٚو مجھے بچاو، ہاں؟ وقی۔ قوا انفسکم و اہلیکم نارا۔ او مسلمانو، ایماندارو، پنُن پان تہٕ پنٕنۍ گرِکۍ تہٕ پنُن عیال بچٲیِو نارٕ نِشہِ۔ نارٕ نِشہِ، نار أنۍزیو نہٕ گرٕ۔ تۄہہِ وٕچھوُن کانٛہہ نفر مشٲلۍ ہٮ۪تھ درٛامُت، بہٕ ژَلان گرٕ نار؟ مےٚ وٕچھ نہٕ کینٛہہ۔ ییٚتٮ۪ن چھُنہٕ سُہ نار مُراد، یعنی پننِس گرس منٛز ٹھُکِو نار، یہِ چھُنہٕ یِتھ پٲٹھۍ کینٛہہ۔ قوا انفسکم و اہلیکم نارا، تَمہِ نارٕ نِش بچٲیِو، وقودھا الناس والحجارہ، یُس نار پگاہ لوٗکن تہِ زالہِ، کنٮ۪ن تہِ زالہِ۔ یعنی جہنمٕکہِ نارٕ نِش بچٲیِن پنُن گرٕ۔ جہنمٕکہِ نارٕ نِش بچٲیِن پنُن گرٕ۔ کِتھ پٲٹھۍ بچاوُن؟ اکھ گوٚو، گرٕ مہٕ أنِو حرام کمٲے کینٛہہ۔ یہِ چھُ عام فہم تفسیٖر اتھ۔ بہٕ کرو 2017ک تفسیٖر اتھ۔ أسۍ کرو أزیُک تفسیٖر اتھ۔ پنُن گرٕ بچٲیِو، لڑٲے وان مہٕ تھٲیِو گرس منٛز کینٛہہ۔ سکوٗن تھٲیِو پننِس گرس منٛز، اطمینان، تاکہِ یِم بچہِ پگاہ تۄہہِ نیرن، تِم گژھن نہٕ ڈرگ چٮ۪نس پٮ۪ٹھ مجبوٗر گژھٕنۍ کینٛہہ۔ تِم گژھن پٔرِتھ لیکھِتھ صالح بنٕنۍ۔ تِمے بچہِ چھِ ڈرگسٹس بنان، تِمے بچہِ چھِ، خدا دِیِن نجات، شراب چٮ۪وان، یِمن نہٕ گرس منٛز لۄکچار پٮ۪ٹھٕ ناامنی چھِ آسان۔ اتھ آیتس ہٮ۪کو نا وٕنکیٚس یِہوٚے تفسیٖر کٔرِتھ أسۍ؟ یا یہِ قرآن چھُنہ اَسہِ پکناوان زمانسٕے سۭتۍ۔ قرآن چھُ پانے پکان تہِ گۄڈٕ، اَسہِ چھُ اَمہِ نِش لیوٗرُے یوت تُلُن بس۔ یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا وقودھا الناس والحجارۃ۔ پنُن پان بچٲیِو تَمہِ نارٕ نِش، پنُن عیال تہِ بچٲیِون۔ اگر کُنہِ قٕسمٕچ ناامنی گرس منٛز چھِ، اَمیُک اثر چھُ پٮ۪وان بچن پٮ۪ٹھ۔ اَمیُک ٹینشن، یعنی تُہی دِیِو تن تتھ ٹینشنس، مگر اندر مہٕ دِیِو سُہ اژنہٕ کِہیٖنۍ۔ پٔرِو اکھ صلواتھا۔ مُمکِن چھُ یہِ موضوع ما زیٹھِ کینٛژن جُمعن، اگر زیٹھیو۔ اگر مےٚ باسیو تۄہہِ چھُنہٕ اتھ رغبت یہِ موضوع بوزُن، بہٕ بدلاو پگہٕے موضوع۔ چھا صحیح کتھ؟ بہٕ چھُس نبض وٕچھان سۭتۍ سۭتۍ۔ تۄہہِ اگر پسنٛد کھوٚتوٕ یہِ موضوع، ٹھیٖک، اگر نہٕ تہٕ بہٕ ونہٕ توتہِ تہِ۔ کیازِ ڈاکٹر چھُ وٕچھان وۄنۍ دوا کپٲرۍ دِمو، دود کُس چھُ، ٹیسٹ کٔرِتھ، MRI کٔرِتھ، باقٕے چیٖز کٔرِتھ، وٕچھان نہ، اتھ چھُ یہِ دوا ضروٗرت۔ چھا صحیح کتھ؟ آسمانِ امامتُک شیٚیِم آفتاب تہٕ شیٚیِم سرکارِ ہدایت تہٕ رسول کریم سُنٛد شیٚیِم جانشین حضرت امام جعفر صادق۔ اللهم صل على وعجل فرجه۔ أتھۍ پٮ۪ٹھ بوٗز اَسہِ، یعنی خاندارنہِ پٮ۪ٹھ کیٛاہ چھُ حق گرُک۔ سِرس کرِ رٲچھ، اطاعت کرِ، وغیرہ وغیرہ وغیرہ۔ وۄنۍ بوٗزِو خاندارس پٮ۪ٹھ کیٛاہ چھُ حق وۄنۍ۔ صادق آل محمد فرماوان، "من اتخذ امرأة فلیکرمھا"، ییٚمۍ تہِ پننہِ خٲطرٕ خاندارِنۍ گرٕ أنۍ، "فلیکرمھا"، وٲجِب چھُ أمِس خاندارنہِ ہُنٛد عزت کرُن۔ وٲجِب چھُس، وٲجِب چھُس۔ امیر المومنین چھُنہ، یا دوٚیمہِ جایہِ چھُ بیٛاکھ حدیث تہِ، اگر ہسا کانٛہہ بے وجہ تھپیر لایہِ پننہِ خاندارنہِ، بے وجہ، پگاہ قیامت کہِ دۄہ یی أمِس نارو چپاتھ لگاونہٕ بٕتھِس۔ یِم تہِ چھِ رٮ۪وایات۔ وۄنۍ اگر بے وجہ خشمناک ترٲوٕن پننِس خاندارنہِ کُن نظر، یا خاندارنی ترٛایہِ خاندارس کُن خشمناک نظر، شرارتہٕ ہوٚتُے کُن وٕچھان اکھ أکِس، تیٚلہِ پگاہ لاگہِ خۄداوندِ کریٖم یِمن دۄشوٕنۍ نارُک سۄرمہٕ، جہنمُک سۄرمہٕ یِہنٛدٮ۪ن أچھن۔ یِم تہِ چھِ رٮ۪وایت۔ اچھا، امیر المومنین حدیث پرو وۄنۍ فیملی متعلق۔ فرماوان امیر کائنات، ترٛےٚ چیٖز چھِ تِم، اگر مردس منٛز آسن، غلط چھُ، اگر مستوراتہِ منٛز آسن، ٹھیٖک چھُ۔ ترٛےٚ چیٖز۔ کیٛاہ کیٛاہ؟ تکبر۔ مردس پزِ نہٕ متکبر آسُن، پزِ نہٕ آسُن۔ اگر مردس منٛز آسن تکبر، یہِ چھِ غلط صفت۔ مگر امیر کائنات، امیر المومنین علی ابن ابی طالب علیہ السلام فرماوان، یِہوٚے تکبر اگر مستوراتہِ منٛز آسہِ تہِ، ٹھیٖک چھُ۔ دوٚیِم چیٖز، کھوژُن، کھوژُن، ترس، کھوژان کانٛہہ۔ ترس گوٚو سُہ اکھ دوٗر روزُن، احتیاط کرُن وغیرہ، ہُہ یہِ، پرٛٮ۪تھ کُنہِ گاڑِ نہٕ کھسُن کینٛہہ، پرٛٮ۪تھ کُنہِ چیٖزس نہٕ اَتھٕ دیُن کینٛہہ، پرٛٮ۪تھ کٲنٛسہِ نہٕ اَندر دیُن اَژنہٕ کینٛہہ۔ اگر یہِ چیٖز مردس منٛز آسہِ، غلط چیٖز چھُ۔ اگر مستوراتہِ منٛز آسہِ، ٹھیٖک چھُ۔ بولڈ گژھِ نہٕ مستورات آسٕنۍ۔ یُس تہِ آو، ترٛوو گیٹ یَلہٕ، پَکھ سا، اَژھ سا، بیٚہہ سا۔ یُس تہِ گٲڑیا پکان، دیُت اَتھٕ تہٕ کھٔژ۔ نہ، یِم چیٖز گژھن نہٕ آسٕنۍ کینٛہہ۔ ترٛیٚیِم، بۄکھُل۔ بۄکھُل گوٚو کنجوٗسی۔ اگر مردس منٛز آسہِ، کینٛہہ چھُنہٕ شوٗبان، اگر خاندارنہِ منٛز آسہِ، شوٗبان چھُ۔ اگر خاندارنہِ منٛز آسہِ، شوٗبان چھُ۔ انشاءاللہ، یہِ روٗد موضوع اَڑٕ وَتے۔ مےٚ باسان، یِم ٲسۍ کٔژ نوٹس؟ ستھ نوٹس تہٕ ڈۄڈ نوٹس آو پرنہٕ۔ خۄدایا واسطہٕ چھی، چوٗنٛکہِ پٔتمِس جُمعس منٛز دیُت مےٚ ٹایم واریاہ زیادٕ، مطٲلبٕے ٲسۍ کٲفی زیادٕ کہِ چلیوم نہٕ کِہیٖنۍ۔ مطٲلبٕے، اصلی چھُ جُمعُک ٹایم ییٚتہِ گژھان 12 بٔجِتھ 40 مِنٹ ٹُو 1 بٔجِتھ 20 مِنٹ گژھِ اختتام گژھُن۔ وۄنۍ اگر مطٲلب زیادٕ آسن، 1:30 بجہِ تام گژھِ کُنہِ تہِ حالتس منٛز جُمعہ اختتام گژھُن۔ یہِ پٔتمِس جُمعس منٛز اوس چوٗنٛکہِ مسٲیِل تہِ یِتھۍ کہِ 1:45 مۄکلو نماز جُمعہ۔ 1:30 بجہِ تام گژھِ کُنہِ تہِ حالتس منٛز مۄکلُن تہٕ 1 بٔجِتھ 20 مِنٹ چھُ اینڈ ٹایم اصلی خۄطبس۔ خۄدایا واسطہٕ چھی امیر المومنین علیہ السلام سُنٛد۔ بیٚیہِ آز شامس چھِ شبِ شہادت حضرت امام جعفر صادق علیہ الصلوۃ والسلام۔ واسطہٕ چھی أمۍ سٕے امام عالی مقام سُنٛد۔ خۄدایا، واسطہٕ چھُے أمۍ سٕنٛدِ عظمتُک تہٕ أمۍ سٕنٛدِ رفعتُک تہٕ أمۍ سٕنٛدِ بُلندی ہُنٛد۔ خۄداوندا، یِمن فرموٗداتن پٮ۪ٹھ عمل کرنُک توفیٖق کر اَسہِ نصیٖب۔ یِم بے اولاد چھِ، اولاد دادِ چھِ ترسان، اولاد دٲدۍ چھِ ختم کٔرمٕتۍ۔ خۄدایا، واسطہٕ چھُ امام صادق سٕنٛدِ عظمتُک تہٕ ام الائمہ، امامن ہٕنٛز موج، صدیقۃ الشہیدہ فاطمۃ الزہرا صلوات اللہ سلام اللہ علیہا سٕنٛدِ رفعتُک۔ خۄداوندا، بے اولادن اولاد عطا، بے اولادن اولاد عطا۔ اگر حٲضِر کانٛہہ ییٚتہِ نَسَن بے اولادا چھُ، واسطہٕ چھُ جناب زہرا سٕنٛدِ عظمتُک۔ خۄداوندا، اولاد صالح کرتکھ نصیٖب۔ ملتمسین ہٕنٛدٮ۪ن بے اولادن کر اولاد عطا۔ یِمن اولاد دِتمٕتۍ چھی، خۄداوندا، بحق امیر المومنین، بحق حسنین علیہم السلام، تِمن ہاو پننٮ۪ن پننٮ۪ن اولادن ہُنٛد بہار۔ سانٮ۪ن دادٮ۪ن کٔرۍ زِ دوا، سانٮ۪ن مرضن کٔرۍ زِ شفا۔ امام زمان علیہ الصلوۃ والسلام سُنٛد ظہوٗر تہٕ دیٖدار کر نصیٖب۔ تٔمۍ سُنٛدُے وجوٗد چھی وسیٖلہٕ تہٕ شفیع۔ انسٲنیتٕکۍ دُشمن، اسلامٕکۍ دُشمن، ایرانٕکۍ دُشمن، بشمول امریکہ، اسرائیل، تِہنٛدۍ اعوان، انصار تہٕ تِہنٛدۍ کارمندان، سٲری کرتکھ از صفحۂ روزگار نیست و نابود۔ امریکہ، اسرائیل کرتن نیست و نابود۔ امریکہ، اسرائیل، یہود کرتکھ نیست و نابود۔ لشکر اسلامس کر فتح نصرت عطا۔ ایرانس کر فتح نصرت نصیب۔ ایرانس کر فتح مبین نصیب۔ مسلمانن کر پانہٕ وٲنۍ اتحاد تہٕ اتفاق عطا۔ بسم اللہ الرحمن الرحیم۔ إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا۔ اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. اللهم صل على محمد. بسم الله الرحمن الرحيم. لا حول ولا قوة إلا بالله العلي العظيم. وصلى الله على سيدنا ونبينا أبي القاسم مصطفى محمد. وصل على علي أمير المؤمنين سيد الوصيين وإمام افترض الله طاعته على العالمين. صل على الفاطمة والحسن والحسين سيدي شباب أهل الجنة. اللهم صل على محمد. وصل على علي بن الحسين وعلى محمد بن علي وعلى جعفر بن محمد. اللهم صل على محمد وعلى موسى بن جعفر وعلى علي بن موسى وعلى محمد بن علي وعلى علي بن محمد. اللهم صل على محمد وآل محمد وعلى حسن بن علي وعلى الحجة القائم المنتظر المهدي. بسم الله الرحمن الرحيم. اللهم كن لوليك حجة ابن الحسن صلواتك عليه وعلى في هذه الساعة وفي كل هاديا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا برحمتك يا أرحم الراحمين. اللهم ارزقنا توفيق الطاعة. آمين. اللهم ارزقنا بعد المعصية. آمين. وصدق النية. آمين. وعرفان الحرمة. آمين. وأكرمنا بالهدى والاستقامة. آمين. وسدد ألسنتنا بالصواب والحكمة. آمين. واملأ قلوبنا بالعلم والمعرفة. آمين. وطهر بطوننا من الحرام والشبهة. آمين. برحمتك يا أرحم الراحمين. آمين. صلوات. أوصيكم عباد الله ونفسي بتقوى الله۔ تۄہہِ سارنٕے بندگانہِ خۄدایَن تقوہٕچ سُفٲرِش چھُس کران، بیٚیہِ پننِس پانس تہِ تقوہٕچ سُفٲرِش۔ خۄداوندِ کریٖم تھٲوِن اَسہِ سارنٕے با صحت و با سلامت۔ تہٕ خصوٗصاً یِم دُنیاہَس منٛز مکار تریٖن افراد چھِ، اسلامٕکۍ دُشمن، مُسلمانن ہٕنٛدۍ دُشمن تہٕ انسٲنیتٕکۍ دُشمن، تِم گٔژھِن از صفحۂ روزگار نیست و نابود، از صفحۂ ہستی گٔژھِن نیست و نابود۔ تہٕ نمازِ جمعہ پٔرِتھٕے کرٕ بہٕ اکھ چیٖزا اکھ بیان، سُہ گوٚو یہِ اوترٕ اَسہِ، تۄہہِ اَسہِ بٔڑ سارنٕے سۭتۍ اَکہِ سمندرٕکۍ پٲٹھۍ أسۍ قطرٕ قطرٕ رٔلِتھ ایرانِ اسلامی خٲطرٕ امداد جمع کوٚر۔ تَمہِ امدادٕچ گُزٲرِش چھِ مےٚ ییٚتنَس وٲژمٕژ۔ کوٗتاہ آو تَتہِ جمع کرنہٕ تہٕ کوٗتاہ آو وٕنیُک تام بائی کیش، بائی یہِ ہسا یہِ آن لاین ٹرانسفر ذٔریعہٕ، تہٕ بیٚیہِ یِم جنس چیٖز آیہِ عطا کرنہٕ تِم ہُنٛد ذٔریعہٕ، سُہ سورُے حساب چھُ یِمو ییٚتنَس یہِ ہسا یہِ دیُتمُت۔ تہٕ خطبہٕ پتہٕ نماز جمعہ پٔرِتھ کرٕ بہٕ کینٛہہ گُزٲرِشات اَتھ مُتعلق۔ وۄنۍ چھُ دوٚیِم فیز تَمیُک تور واتناونُک مسلہٕ چھُ۔ سُہ کرٕ بہٕ انشاءاللہ اَمہِ پتہٕ تُہنٛدِس خدمتس منٛز بیان۔ بیٚیہِ چھُ جوانانہِ یِمو ییٚتہِ باشعوٗر جوانو اکھ دستخطی، علامتی مُہِم، دستخطی مُہِم اکھ کٔرمٕژ، وۄنۍ چھُ سُہ ورق لٲگِتھ۔ یعنی یِم تہِ سٲری أسۍ، بلکہِ ولی فقیہ حضرت سید مجتبیٰ خامنائی مدظلہ العالی سۭتۍ پننہِ ایفائے عہدُک تہٕ پننہِ عہدُک، پننہِ جذبُک، پننہِ وفاہُک اظہار کران، علامتی طور کران تِم یِمن پٮ۪ٹھ پنٕنۍ دستخط ثبت، تاکہِ أسۍ تہِ گژھو امام زمان علیہ الصلوۃ والسلام سٕنٛدِس اتھ مشنس منٛز شٲمِل حال انشاءاللہ۔ بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر. اللهم صل.